جموں کشمیر کے کسان لوگ خون پسینہ کر کے فصل اگاتے ہیں، جبکہ آج کل مٹروں کا سیزن ہے۔ کسان لوگوں کے مطابق ان کو معقول دام نہیں ملتا۔ مٹر بیوپاریوں کا کہنا ہے کہ سبزی گاڑیوں کو راستے میں زیادہ وقت لگنے سے سبزی سڑ جاتی ہے، جس کی وجہ سے دن بدن مٹروں کا دام کم ہوتا جا رہا ہے۔ یہ لوگ گورنمنٹ سے اپیل کرتے ہیں، سبزی گاڑیوں کو وقت ضائع ہونے بغیر منڈی تک پہنچانے میں مدد کرے، تاکہ کسان لوگوں کو سبزی کا دام زیادہ سے زیادہ مل سکے۔ اس سلسلے میں ایم جے پروڈکشن نے یہ رپورٹ تیار کی ہے۔ آئیے دیکھیے یہ رپورٹ۔ أسۍ چھِ یہِ سبزی، أسۍ چھِ یہِ مٹر بیول گۄڈٕ وَوان۔ أسۍ چھِ یہِ اپریلَس منٛز وَوان، 1 اپریل۔ پَتہٕ ییٚلہِ أسۍ یہِ وَوان چھِ، پَتہٕ نہ حظ چھِ اَتھ سبزی خاص ریٹھا یِوان اَسہِ۔ یِمَن مٹرَن نہ حظ چھِ اَسہِ خاص ریٹ یِوان کینٛہہ۔ ییٚلہِ أسۍ یہِ مٹر یا یہِ لاگان چھِ تُلٕنۍ، اَسہِ چھِ یا یہِ وَنان، ہے، گۄڈٕ چھُ جیٚمۍ روڈ بنٛد، اَسہِ چھِ یِمَن گاڑٮ۪ن کَران کٲم، یِم چھِ اَسہِ تھاوان یا یہِ ییٚتہِ قٲضۍ گُنٛڈ ناحق پٮ۪ٹھ تھاوان یا یہِ بنٛد۔ پَتہٕ چھِ یہِ سبزی اَسہِ نۄقصان گژھان، اَسہِ نہ سا چھِ پَتہٕ اَتھ ریٹ یِوان ٹھیٖک کینٛہہ۔ أسۍ چھِ شُکُر گُزار میٖڈیہٕکۍ، یِم یور آیہِ یَتھ بیگٲمِس منٛز۔ بَناوان اپریل کِس رٮ۪تَس منٛز، مارچہِ پٮ۪ٹھَے چھُ یہِ شروٗع گژھان۔ یَتھ چھُ لَگان ٹِلَر خرٕچ چھُ لَگان، کھاد چھِ لَگان، بیول چھُ آسان تَمہِ دۄہ صحیح درٛوٚگ۔ پَتہٕ نہ حظ چھُنہٕ اَسہِ تیوٗت قۭمتھا یَتھ یِوان کینٛہہ۔ یَتھ ہسا چھِ کَران کٲمہ، ییٚتہِ چھِ یہِ مٔنٛڈی لٔجمٕژ، اَتھ چھُ آسان کالہٕ اَکھ باو، صُبحَس چھُ آسان اَکھ باو۔ وٕنکٮ۪ن چھِ اَسہِ یِم دِوان 21 رۄپیہِ کِلوَس۔ بیٚیہِ حظ یَتھ گٔژھ ریٹ روزٕنۍ تیز پَہَم، سٲری کَرِہَن آرام، بوٗزتھا؟ یہِ اوس کاربار، اَتھ گٔژھ آسٕنۍ گٲڑۍ یِمَن تہِ لٔگِتھ، روڈ گژھِ یِمَن یَلہٕ، یِمَن چھُ وَتہِ منٛز یِم خراب گژھان، یَتھ چھِ ریٹھٕے ییٚتہِ وَسان۔ أسۍ حظ چھِ ییٚتہِ پٲری وَن پٮ۪ٹھ، أسۍ حظ چھِ مٹر رَٹان۔ اَسہِ حظ گٔے آز کینٛہہ دۄہ، یَتھ حظ چھِ مارکیٹ اَسہِ وَسان مٹرَن حظ، اَتھ حظ چھِ لاگَتھ حظ واریاہ لَگان۔ آز حظ ؤژھ ریٹ، گۄڈٕ کٕنے اَسہِ 27-28 رۄپیہِ، آز حظ گٔے زٕ دۄہ روڈَس خرابی، ییٚمہِ کِنۍ نہٕ گاڑِ نٮ۪بر گٔے کینٛہہ۔ تہٕ تَتہِ نہ حظ چھِ ریٹ یِمَن کِہیٖنۍ، اَتھ حظ چھِ لاگَتھ واریاہ۔ آز چھِ أسۍ 21 رۄپیہِ رَٹان حظ، بٕتھِ چھَنہٕ پَتہ مارکیٹ کیٛاہ چھُ حظ۔ اس لیے جیٚمۍ روڈ حظ چھُ بنٛد گژھان، اَمہِ سۭتۍ چھِ اَسہِ دِقت واریاہ گژھان۔ اس لیے لہذا اگر جیٚمۍ روڈ کٕلیر روزِ، یہِ نہٕ گژھنہٕ کِہیٖنۍ، تابہ روزِ مٹرن تہِ ریٹ ٹھیٖک۔ أسۍ حظ چھِ وٕنکیٚنَس ییٚتٮ۪ن مارکیٹَس منٛز ؤتھمٕتۍ، أسۍ دِمہو ریٹ تیز، مگر بٕتھِ چھُنہٕ اَسہِ یہِ ریٹ میلان کینٛہہ مارکیٹَس منٛز۔ پٮ۪ٹھٕ چھُ دوٚیِم مسلہٕ گژھان، پَرُس اوس تیٖل 65 رۄپیہِ لیٖٹر، آز چھُ 91 رۄپیہِ یِہوٚے تیٖل لیٖٹر۔ یِم ڈرٛیوَر چھِ ہٮ۪وان 4000 ہِنٛدِ بدل 8000 کِراے، 8000 بدل 17,000 رۄپیہِ کِراے۔ کِراے تہِ چھِ اَسہِ ماران، اَتھ چھِ فی کِلوَس 4-4 رۄپیہِ کھسان کِراے۔ اَسہِ ہسا چھُ زبردست مُشکِلات گژھان اَمہِ سۭتۍ حظ۔ تہٕ اگر بٕتھِ مٔنٛڈیَن منٛز کانٛہہ سیٚزرات گژھِ ہے، ریٹ یی ہے، ییٚتہِ یی ہے زٔمیٖندارَن اَصٕل ریٹ۔ زٔمیٖندارَن ہٮ۪وان یِم مٔلۍ مٹر، أسۍ چھِ پانہٕ گرِ زٔمیٖندار، ییٚمہِ کِنۍ زَن زبردست پرٛابلِم چھِ گژھان۔ اَتھ منٛز چھِ گژھان خاص کر یہِ پرٛابلِم، ییٚلہِ اَسہِ وَتھ چھِ گژھان بنٛد، یہِ گٔژھ نہٕ روزٕنۍ بنٛد کینٛہہ، یہِ گٔژھ 24 گھنٹہٕ روزٕنۍ یَلہٕ۔ اَمہِ کِنۍ چھُ اَسہِ سۭتۍ نۄقصان گژھان، ییٚلہِ کہِ باپٲرِس تہِ پیوٚو، گرٛوٗس پیوٚو پانَے، زٔمیٖندار پیوٚو پانَے اَمی سۭتۍ۔ مہربٲنی چھِ أسۍ گُزٲرِش کران، یہِ وَتھ گٔژھ روزٕنۍ 24 گھنٹَن سبزی خٲطرٕ خاص کر یَلہٕ، چاہے تورٕچ آسہِ ہے، یورٕچ آسہِ۔